بیٛاکھ کَتھ چھُس بہٕ یَژھان وَنُن سہیل بھایَس، یُس وَنان چھِ کیٛاہ تام ڈاوُن ٹاوُن پرے پوٗرہ، پرے پوٗرٕکۍ چھِ گامٕکۍ۔ بھائی، گامٕکۍ یا شہرٕکۍ چھِنہٕ کِہیٖنۍ میٹر کَران۔ بہٕ چھُس سَمجھان ہر کانٛہہ پانہٕ ؤنۍ أسۍ چھِ ہِوی، گامٕکۍ ٲسۍ تَن یا شہرٕکۍ۔ یِتھ کٔنۍ یہِ کیٛاہ گوٚو گامٕکۍ وَنٕنۍ، یِتھ کٔنۍ چھِ بٔلۍ گژھان وایلَنسٕے یوت کرٛیٹ۔ بوے کیٛاہ وَنان، راج باغ ڈاوُن ٹاوُن، گامکِس سۭتۍ ما کر، چلے پھٔٹی یا، خاص کر غریٖبَس سۭتۍ۔ أمِس شہر کِس أمِس بٕڑٕ ژھاولِس گُزٲرِش اکھ کران، یُس زیادٕ تر چھُ آسان اُمی زرگرس سۭتۍ۔ پتہٕے چھےٚ ناو کیٛاہ چھُ أمِس، أمۍ چھُ تھوٚمُت ناو، یوٗزر نیم چھِ أمۍ کیٛاہ تام بلایا تھٲومٕژ، مگر تِکیٛازِ یہِ چھِ آسان فیک، یِم چھِنہ ہندوستان۔ شہر کیٛاہ؟ نۄشہِ دِژ مےٚ وۄنۍ دٔبِنۍ۔ کَتھ چھُکھ بکواسا کران؟ کوٚرُتھ ژوٗنٛٹھِس سۭتۍ پاوَن پَتھر، ژٕ زانکھ نہٕ گامہٕ کُس گوٚو۔ ہلہٕ شہرکیو، کینٛہہ تۄہہِ ساوُتھ کٮ۪ن گامٕکۍ ونان، ہے چھا گامٕکۍ؟ ہے تیٚلہِ ما آسو ییٚلہِ تُہۍ ؤنِو۔ ہے بوٗزِو تیٚلہِ ساوُتھٕچ زبانہِ منٛز کینٛہہ۔ الہٕ شہرکیو گامُک ناو بدنام چھُ کوٚرمُت، نٮ۪صٕف ننٛگے تہٕ پنُن پان ونان۔ گوٚو سٹاٹ۔ کیوں ماما یا، کیوں سُبرِ، ژٕ کیٛاہ وَنان یا؟ وٕچھ ٹِلیوٗپ گاڈن، تَتہِ چھُ آسان گان تورٕ یِوان، بیٚیہِ اوسُکھ دھمکی دِوان کومٮ۪نٛٹَن منٛز کیٛاہ تام۔ لارکٮ۪ن نا پین، لارکٮ۪ن نا، أسۍ ہا کھبو باقین۔ لارکٮ۪ن نا پین، اَسہِ نا چھِ شرٛپان، أسۍ ہا دِمو خوٗن تہِ۔ بوزٕ ماما، گامُک تہِ زُو لگان، شہرُک تہِ زُو لگان۔ سمجھ آو یہِ؟ باقٕے یِم قصہٕ خٲنی چھِ نا کران، تِم آسہٕ سٲری ان پڑھ، ذلیل، لفنگ۔ او ماما، لیکھنا کیٛاہ کومنٹن منٛز؟ ژےٚ کتھ پٮ۪ٹھ چھِ شرارت کھژان؟ اَتہِ چھُو یار مٔکٕرۍ اَتہِ شہرٕکۍ، تُہۍ چھِو مٔکٕرۍ گنٛدٕ۔ سڑکن پٮ۪ٹھ اَتھ تِژھ گانٛد آسان تورٕ، ژےٚ کتھ پٮ۪ٹھ چھِ شرارت کھژان؟ لیکھ ما ژار۔ تھاوَکھ اَسہِ۔ أسۍ چھا یورٕ ژاران وِٹاران برٛٮ۪زہَن منٛز گاسہٕ، پَتہٕ ترٛاوان گُپنَن۔ یوٗتاہ اَسہِ دَوا چھُنہ گژھان باغَن، تَتھ یوٗتاہ خرچہٕ چھُنہ یِوان، تیوٗتاہ چھُ کُل سٲرسٕے شہرَس ؤریَس آمدٔنی، بوٗزوٕ؟ أسۍ ہٮ۪مو مٔلۍ۔ وَن ماما۔ ژےٚ چھے پَے؟ کیٛاہ دٔلیٖل؟ ہے، ژےٚ چھے پَے گامٕکۍ کیٛاہ چھِ وَنان؟ کیٛاہ چھِ وَنان؟ جامع مسجد ہا وَنان آستان۔ لے، جامع مسجد آستان۔ آستان۔ ہے، شہر کیٛاہ یا، یَتھ چھے پَے یَتھ کیٛاہ وَنان؟ چٲنۍ 80,000 پیٖڑ نہ وٕچھان نہٕ یہِ قٕصہٕ۔ چٲنِس شہرَس منٛز چھِ آسان ژور ژور زیٖٹھ گٕژھنہِ اگر سڑکَن پٮ۪ٹھ، بوٗزتھا؟ بیٚیہِ چھُکھ نخرٕ کران، وَلا کَرٕ دیٖدارا، وَلا وٕچھِو، وٕچھِو یہِ کیٛاہ چھُ؟ ہوش ہا یِیِوٕ۔ Hi friends, this is Rehan, Rehan Kashmiri, اور آپ دیکھ رہے ہیں ٹک ٹاک کا انتم سنسکار۔ دوستو، یہ تو سب جانتے ہیں کہ ٹک ٹاک کا انتم سنسکار ہو گیا، لیکن کیوں ہوا؟ کیونکہ ہم کشمیری جس چیز میں ہاتھ ڈالیں گے، اس کا فخ اٹھنا لازمی ہوتا ہے۔ تو ایسا ہی کچھ ہوا ٹک ٹاک کے ساتھ۔ پوری دنیا ٹک ٹاک پہ اپنا ٹیلنٹ دکھا رہی تھی اور ہم کشمیری ٹک ٹاک پہ گام شہر کی لڑائی کھیل رہے تھے۔ اور ہم نے ٹک ٹاک کے اندر ایسی ماں بہن کر دی ایک دوسرے کی۔ کوئی چرسی تھا، کوئی شرابی تھا، کوئی کبابی تھا، کوئی ماما بول رہا تھا۔ اس چرسی پارٹی نے ایسی حالت بنا دی اس ٹک ٹاک کی کہ پوری گورنمنٹ کو مجبور ہو کے اس ٹک ٹاک پہ بین لگانا ہی پڑا۔ اور بولا، اگر یہ ٹک ٹاک 2-3 سال ان کشمیریوں کے ہاتھ میں رہے گا تو یہ تو آگے جنریشن کی ماں بہن ایک کر ڈالیں گے۔ تو ٹک ٹاک نے جو فیصلہ لیا، بہت صحیح لیا۔ I am with you. جو بھی گورنمنٹ نے فیصلہ لیا اس میں، بہت سوچ کے لیا، کیونکہ ہم